السلام علیکم، مےٚ چھُ ناو انیسا، بہٕ چھَس سٔتمہِ جماژ ہٕنٛز طالبہ علم۔ میون أزیُک موضوع چھُ سِیاح۔ اونتی ورمن اوس کٔشیٖرِ ہُنٛد اکھ ناماوار رازٕ۔ تٔمۍ کٔر 855 عیسوی پٮ۪ٹھ 883 عیسوی تام حکوٗمت۔ سُہ اوس گاٹُل تہٕ گالٮ۪ن قدٕر کرن وول، ہنٛگہٕ منٛگہٕ اوس نہٕ حُکُم کڑان، کٲنٛسہِ اوس نہٕ زرٮ۪ر واتناوان۔ یِمن ہنٛگہٕ دارن رازس خلاف ژۄیہِ کرنس یا پانہٕ ؤنۍ ٹھۄلہٕ ٹھۄلہٕ کرنس عادت ٲسۍ گٔمٕتۍ، تِم ہٮ۪نٲوِن پوٚت۔ لُکن واتنووُن سۄکھ، پوٚش مانس لوٚگ ٹھاکھ۔ پرٛٮ۪تھ کانٛہہ اوس امن تہٕ سکوٗن سان روزان۔ واریاہ نٔے گام بسٲوِنۍ، واریاہ مندر کرنٲوِنۍ تعمیٖر۔ اونتی پوٗر شہر اوس اَمی رازن بسومُت، یتھ آز موٗد پوٗر ونان چھِ۔ یہِ سرے چھِ سرینگرٕ پٮ۪ٹھ 28 کلوٗمیٹر دوٗر، جوٚم سرینگرٕ دُپاسے آباد۔ اونتی ورمنن ٲسۍ اتہِ اونتی سومنن تہٕ اونتی ایشورین زٕ کنہِ مندر تعمیٖر کرنٲومٕتۍ۔ یِم چھِ آز تہِ پھٕٹہٕ پھرٛاٹھ حالتس منٛز موجوٗد۔ مٹر تہٕ پٹر مندرٕکۍ پٲٹھۍ چھِ لوٗکھ یِمن مندرن تہِ پانڈو لٔرۍ ونان۔ لُکن ہٕنٛز پۄپر جاے کانٛہہ تہِ وودُے رازٕ اوس ہمیشہِ دِلملہٕ روزان، تِکیازِ پرٛٮ۪تھ ؤرۍ آب کھسنہٕ سۭتۍ اوس درٛاگ وۄتھان۔ دوٗر دوٗر تام زٔمیٖنس اوس آوراوان، فصلس اوس مالس جایدادس، لرٮ۪ن تہٕ چاروایَن تبٲہی کران۔ اکھتُے کھوٚت اکہِ لٹہِ خطرناک سٔہلاب۔ مورخو چھُ لیوٚکھمُت، بِلنہِ سۭتۍ آیہِ ورمُلِس نکھٕ اکھ بوٚڑ بال ویٚتھِ منٛز ؤسِتھ۔ آب گوٚو تھامہِ تہٕ ویٚجہِ بور تام کوٚرُن آبن بُکہٕ۔ رازٕ اونتی ورمنن أنۍ بٔڑۍ بٔڑۍ گاٹٕنۍ۔ کٲنٛسہِ نہٕ ہیٚکہِ نہٕ یوٗپہٕ کاپہٕ أنِتھ۔ پرٛٮ۪تھ ؤرۍ آب کھسنہٕ سۭتۍ اوس درٛاگ وۄتھان۔ اتھ زمانس منٛز گوٚو اکھ گاٹُل شخصا پٲدٕ، یَسُنٛد کارنامہٕ کٔشیٖرِ ہٕنٛدِس توٲریٖخس منٛز درٕج کرنہٕ آمُت چھُ۔ کلہنن چھُ راج ترنگی منٛز لیوٚکھمُت زِ اَکہِ دۄہ وُچھ أکۍ غریٖب زنانہِ بجہِ کترٕ دیگہِ منٛز اکھ مٲرمُت زا شُر تہٕ واتنووُن گرٕ۔ ناو تھوونس سِیاح۔ کھنٛڈٕ تہٕ کھٔزٕر رٔچھُن، مقدوٗر مُطٲبِق پرنووُن۔ تیٚلہِ ٲسۍ نہٕ انجینئرنگ پرنہٕ خٲطرٕ أزِکۍ پٲٹھۍ کورس تہٕ کالج آسان، مگر سِیاح اوس پیدٲشی انجینئر۔ سُہ اوس گاٹُل کتھن سنان، سوالن جواب ژھاران تہٕ دانٲیی ہٕنٛز کتھ اوس کران۔ دپان اوس، مےٚ ہی دیار آسہِ ہا، سہلابس پھِرِ ہا گنٛڈ، غریٖبی کرٕ ہا ناش تہٕ لُکھ کرٕ ہا پاپر جا۔ یِمہٕ کتھٕ بوٗزِتھ ٲسۍ لُکھ ونان، أمِس شِکس لدس چھِ دٮ۪ماغ ڈوٚلمُت۔ کتھ وٲژ رازٕ اونتی ورمنس نِش۔ سِیاح آو دربارس منٛز بُلاونہٕ۔ رازن پرٛژھ کینٛہہ سوال۔ سوالن ہٕنٛدۍ جواب بوٗزِتھ بیوٗٹھُس دِلس زِ یہِ شخص چھُنہٕ پاگل، یہِ ہیٚکہِ ضروٗر کینٛہہ نتہٕ کینٛہہ رُتُے کٔرِتھ۔ رازن مٕژروو خزانس بار۔ سِیاحس دوٚپُن، ژٕ خرچاو کوٗتاہ خرچاوکھ، مگر سہلابس پھِر گنٛڈ۔ سِیاح کھوٚت دیار کھۄتہٕ جہلۍ ناوِ۔ کھنہٕ بلہٕ پٮ۪ٹھ خاندٲنی یار تام چھٔکِن یِم دیار ویٚتھِ۔ لُکھ ٲسۍ تنگ دست، دیارن ہٕنٛدۍ مٲرمٕتۍ لیونہِ، ییٚجہِ تہٕ پیٚجہِ ہٮ۪تھ، سٮ۪کھ تہٕ باجر یی دٔپِتھ یی زولُکھ۔ ویٚتھِ ہُنٛد ژوٚک تام کھوٚنُکھ۔ ویٚتھِ منٛز یُس وٲنٛسہٕ وادو پٮ۪ٹھ ملبہٕ سمیومُت اوس، سُہ کھولُکھ بۄٹھٮ۪ن پٮ۪ٹھ۔ بٔڑۍ تھدے ییٚتہِ تہٕ ویٚتھِ لوٚگ سٮ۪نٛدٮ۪ر۔ ییٚلہِ ویٚتھِ پاز لوٚگ، یکدم ووٚتھ آب تہٕ سہلاب گوٚو زن تہٕ غٲب۔